أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم ٹاٹھو تریمی جمو سندو بچو السلام علیکم ورحمۃ اللہ وبرکاتہ مش امید کہ تھی اسو وار پٹھن ٹھیک پٹھن پنی گری تو بی اسو تمن سارنے تم سری احتیاط ورتاوان یم زنہ کی کرونا مہاماری دوران اس ورتاون چھ جگریو تو جگریو اس چھ پرن آز تہنزی تریمی جمو سندو بچو اس چھ پرن آز تہنزی کشری کتابی ہند سبق ات چھ ناو شورت چھٹ پومپر شورت چھٹ پومپر تو رنگ اس پرو نم لفظ چھ ات کین دیت یم پرو اس گڈت رنگ وف چھٹ پومپر گڈی چھی چھی چھپ ژھارس وری جگریو رنگ رنگ گو رنگ چھ اس پتہ رنگ کیا گئی وف وف تلن گئی جانور یم وڈان چھ وف تلن چھٹ پومپر گو بٹر فلائی تتلی یت ونان چھ اس جگریو سہ چھ سارنے پن پومپر یت ونان چھ گڈی گڈی گئی جگریو یعنی گڈیا یت ونان چھ اس ڈال چھی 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 چھ کران یہ چھٹ پوپر ژھپ ژھارس گو ژھپر ژھارس چھ بیہوان اس یعنی اس چھ یل گندان چھو تو شوری تا پت چھ کران کم اڑ چھ بیہوان تم دیوان تھوپ بوکی دیوان چوری پت تمن گارن تو چھ ونان ژھپ ژھارس تا اس پرو یہ چھٹ پوپر یہ نظم یت جگریو چھی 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 چھٹ پوپر آت رنگ تھک ناوان آو پوشس پوشس پیٹھی پکوا چھٹ پوپر مت رنگ دکھنا گر کت چھوئی گر ہا وکھنا گڈی تے دمائی گڈو تے دمائی ٹیٹی تے دمائی موبائل دمائی رس رسنا تے دمائی ٹافی تے دمائی رنگ دکھنا پانس نش نکھنا بتی وپہا چھپ ژھارس گندھا یہ لیوکھمت جگریو غلام نبی آتشن وہ کرو اس امچ معنی پرنچ کوشش یعنی شر تو چھٹ پوپر شر کیا ونان امس چھٹ پوپرس شر عام ام کم وچت ام چھٹ پوپر وچت خوش گسان امس رٹن ہوں ام سندی پٹ وڈن ہوں یہ ونان شر امس چھی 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 چھٹ پوپر آو آو تہ رنگ تھک ناوان آو شر ونان امس چھی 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 چھٹ پوپر آو یعنی چھٹ پوپر آئے بٹر فلائی آئے کہ یہ آو تہ رنگ تھک ناوان آو آو یعنی یہ واریاہ رنگ ہاوان تھک ناوان پوشس پوشس پٹھ پھک واو چھٹ پوپر چھ جگریو عام پٹھن پوشو پٹھ پکان شر ونان ای یہ ہسا چھ امو پوشو پٹھ پکان یہ واو چھٹ پوپر مت رنگ دکھنا شر ونان امس ہے چھٹ پوپرا پن ثک رنگ برنگی ٹھیک واریاہ رنگ واریاہ قسمن ہند رنگ مت دکھنا پن رنگ گر کت چھ گر ہاوکھنا بی ہا تو پن گر گر کت چھ ژے گڈی تہ دمائی گڈو تہ دمائی یعنی امس چھ چیز آسان امس شرس تو یہ امس دپان بہ دمائی پنی گڈی تہ بہ دمائی گڈو تہ ٹیٹی تہ دمائی موبائل تہ دمائی مے چھ ٹیٹی چیز مے چھ موبائل ستی دمائی رسنا تہ دمائی ٹافی تہ دمائی شر تو شر چھ عام رسنا چھو تھی کھیوان ٹافی مٹھائی چھو کھیوان یہ ونان امس یہ شر امس چھٹ پوپرس کہ بہ دمائی رسنا تہ بہ دمائی ٹافی تہ تو امس چھ پھساون کوشش یہ کران رنگ دکھنا پانس نش نکھنا مے تہ دت پن پن رنگ دکھنا مے مے نکھنا پانس نش بت بہ پھا ژھپ ژھارس گندا یہ شر یسان شرس آسان واریاہ شوق تہ تہ گھن واریاہ شوق آسان جگریو یہ شر امس ونان بت وف ہا چانی پٹ وف ہا بت بت تلا وف چانی پٹ ژھپ ژھارس گندا یت کن ٹھک اکہ پوٹ پوش پٹھ بیس پوشس پٹھ اکہ پوش کل پٹھ بیس پوش کلس پٹھ ژھپ ژھارس گندا اتھے کن گندا بت ژھپ ژھارس اخ تعلیم دم بہ جگریو بیہ تہ پتہ بہمو اس خدائے سوال چھی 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 چھٹ پوپر آو مینی پٹھ پٹھ جو جگریو چھی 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 چھٹ پوپر آو آو تہ رنگ تھک ناوان آو پوشس پوشس پیٹھی پکواو چھٹ پوپر مت رنگ دکھنا گر کت چوئی گر ہا وکھنا گڈی تہ دمائی گڈو تہ دمائی ٹیٹی تہ دمائی موبائل دمائی رسنا تہ دمائی ٹافی تہ دمائی رنگ دکھنا پانس نش نکھنا بتی وف ہا چھپ ژھارس گندھا تہ جگریو یہ لیوکھمت غلام نبی آتشن تہ جگریو آز باسان مے گوٚو یُتُے سٮ۪ٹھاہ تہ بِہِو خۄدایس حوال السلام علیکم